رۄب چھُ أمِس عظمت وٲلۍ سٕنٛز عظمت پانے کران بیان۔ أمِس شانہٕ بٔڑِس پیغمبر سٕنٛز شان رۄب کران پانے بیان۔ رۄب فرماوان، دپان، ییٚلہِ قیامت بپا گژھِ، میون جلال آسہِ عروجس پٮ۪ٹھ۔ تۄہہِ چھُو بوٗزمُت پننٮ۪ن علماہن نِش، خطباہن نِش، اللہ تعالیٰ سُنٛد جلال آسہِ یتھ حدس تام عروجس پٮ۪ٹھ، پیغمبر تہِ آسن ونان نفسی نفسی۔ ابراہیم علیہ الصلوۃ والسلامس ہیوٗ عظیم پیغمبر آسہِ ونان، ملتُک باب صٲب آسہِ ونان، رۄبا، از چھُے نہٕ ابراہیم علیہ السلام پننِس مٲلۍ آزر سُنٛد سوال کران، از چھُسے نہٕ پننِس بابہٕ صٲبُن سوال کران، اے رۄبا، از چھُے پننِس ذاتس متعلق سوال کران ابراہیم علیہ السلام۔ نوح علیہ السلامس ہیوٗ عظیم پیغمبر آسہِ ونان، اے میانہِ رۄبا، از چھُسے نہٕ پننِس زوجس متعلق سوال کران، نہ چھُسے پننِس لڑکس متعلق سوال کران، از چھُے نوح علیہ السلام پننِس ذاتس تہٕ پننِس نفسس متعلق کران سوال۔ یہِ آسہِ قیامتُک منظر۔ پیغمبر آسن ونان نفسی نفسی۔ پانو کیٛاہ کرکھ روزِ محشرس، خاصن تہٕ عامن آسہِ تلواس۔ یہِ ونان شیخ نور الدین رحمت اللہ۔ پانو کیٛاہ کرکھ روزِ محشرس، خاصن تہٕ عامن آسہِ تلواس۔ پانو کیٛاہ کرکھ تتھ گٹہٕ کارس، نبی تہٕ مرسل ییٚتہِ کھٮ۪ن تراس۔ وٕچھِو کِتھ پٲٹھۍ چھُ اَسہِ سلیس اندازس منٛز سمجھاوان شیخ نور الدین رحمت اللہ۔ شیخ نور الدین سٕنٛز تعلیٖم رٔٹٕے نہٕ اَسہِ زانٛہہ، تِہُنٛد پیغام سمجھُے نہٕ اَسہِ زانٛہہ، تِہنٛز تعلیٖم تٔر نہٕ فِکرے اَسہِ زانٛہہ۔ اَسہِ یہِ تِہُنٛد روٚٹ تہِ ووٚنُے نہٕ تِمو رٔٹِو، یہِ تِمو رٹنہٕ خٲطرٕ دیُت تہِ روٚٹُے نہٕ ییٚمۍ قومن زانٛہہ۔ یہِ چھُ شیخ سمجھاوان اَسہِ کٲشِر پٲٹھۍ، آسان زبٲنۍ منٛز سمجھاوان تۄہہِ تہٕ مےٚ۔ خاصن تہٕ عامن آسہِ تلواس۔ خاص دٔپِتھ گٔے پیغمبرانِ عظام علیہم الصلوۃ والسلام۔ رۄب سُنٛد جلال آسہِ عروجس پٮ۪ٹھ۔ آفتاب ای کٔژتام میٖل، کٔژتام میٖل ای آفتاب چانہِ کلہٕ پٮ۪ٹھ یا میانہِ کلہٕ پٮ۪ٹھ ہیوٚر کُن کھڑا کرنہٕ۔ سانیو کلو ہیوٚر کُن ای آفتاب کٔژتام میٖل کھڑا کرنہٕ۔ رسول کریم علیہ السلامو فرمووُکھ، حالت آسہِ یہِ، کینٛہہ صاحب پھٹن عٲرقس تام گۄڈن اندر، کینٛہہ صاحب پھٹن کۄٹھٮ۪ن تام عٲرقس اندر، کینٛہہ صاحب پھٹن تنٮ۪ن تام عٲرقس اندر، کینٛہہ پھٹن سیٖنس تام عٲرقس اندر، کینٛہہ گردنٮ۪ن تام عٲرقس اندر، کینٛہہ آسہِ گۄنہن ہٕنٛدِ سبب عٲرقن نال ووٚنمُت، تِمن آسہِ کلہٕ پیٚٹھۍ کٔڑمٕژ عٲرقن ژھٹھ۔ اللہ تعالیٰ دِیِن تمہِ نِش اَسہِ نجات۔ اکھ بچہِ ییٚمِس جنتس منٛز گژھنہٕ خٲطرٕ اکھ عمل پرٕ آسہِ، پتہٕ گژھِ پننہِ ماجہِ یہِ عمل ژھانڈنہٕ خٲطرٕ۔ موج دپٮ۪س، "ول مےٚ نزدیٖک، بہٕ تھاوتھ پننٮ۪ن کھۄرن تل، دِو مےٚ ییٚمہِ عٲرقہٕ نِش میلہِ نجات۔" نہ دی مول یہِ عمل، نہ دی موج یہِ عمل، کانٛہہ پلزِ نہٕ کٲنٛسہِ، کانٛہہ پلزِ نہٕ کٲنٛسہِ یِمن یہِ حض محشر کٮ۪ن یِمن ایامن اندر۔ فضل آسہِ رۄبہٕ سُنٛد، ییٚمِس پٮ۪ٹھ سُہ شٲمِلِ حال یژھِ تھاوُن تہٕ تٔمِس پٮ۪ٹھ تھایہِ شٲمِلِ حال۔ رۄب تھٲیِن تتھ موقعس پٮ۪ٹھ اسہِ پٮ۪ٹھ پنُن فضل شٲمِلِ حال۔ آمین یا رب العالمین۔ قیامتس اندر آسہِ رۄب سُنٛد جلال پننِس عروجس پٮ۪ٹھ۔ انبیاء کرام علیہم الصلوۃ والسلام تہِ آسن نفسی نفسی کران۔ یِہوٚے آسہِ سُہ موقعہٕ ییٚلہِ عظمت وٲلِس پیغمبر تہٕ أمِس شانہٕ بٔڑِس پیغمبرس اللہ تعالیٰ پننہِ فضل و کرمہٕ سۭتۍ مقامِ محمودس پٮ۪ٹھ کھڑا کرِ۔ عسیٰ ان یبعثک ربک مقاما محمودا۔ یِہوٚے آسہِ سُہ موقعہٕ ییٚمہِ ساتہٕ مقامِ محمودس پٮ۪ٹھ کھڑا کرِ أمِس عظمت وٲلِس پیغمبرس ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ رسول کریم علیہ الصلوۃ والسلامس یی أتھۍ موقعس پٮ۪ٹھ شفاعت تہِ عطا، ییٚمِکۍ أسۍ قٲیِل چھِ انشاءاللہ۔ رۄب سٕنٛدِ فضلہٕ سۭتۍ ییٚمہِ شفاعتٕکۍ أسۍ قٲیِل چھِ، یُس شفاعت أسۍ مانان چھِ، مگر اتھ شفاعتس آسہِ شرط، شرط آسہِ ییٚمۍ دِلہٕ سان دُنیاہس منٛز پوٚرمُت آسہِ، ییٚمۍ خٲلص دِلہٕ سان دُنیاہس منٛز پوٚرمُت آسہِ لا الہ، اسعد الناس بشفاعتی یوم القیامہ من قال لا الہ الا اللہ خالصا من قلبہ او نفسہ۔ أمۍ سٕنٛدِ خٲطرٕ آسہِ یہِ شفاعت۔ بیٚیہِ آسہِ شفاعت تٔمۍ سٕنٛدِ خٲطرٕ، ییٚمۍ سٕنٛدِ خٲطرٕ اجازت بخشہِ ذاتِ ذوالجلال حضرت۔ من ذا الذی یشفع عندہ الا یہِ شفا تہِ آسہِ نہٕ رۄب سٕنٛدِ اذنہٕ نٮ۪بر، اتھ منٛز تہِ آسہِ اذن اللہ تعالیٰ سُنٛد۔ ییٚمِس متعلق اللہ تعالیٰ اجازت دی، تٔمِس کرِ شفاعت محمد رسول اللہ۔ أمِس شانہٕ بٔڑِس پیغمبرس کرِ اللہ تعالیٰ قیامت کِس موقعس پٮ۪ٹھ، ییٚمہِ ساتہٕ اللہ تعالیٰ سُنٛد جلال پننِس عروجس پٮ۪ٹھ آسہِ، پیغمبر آسن نفسی نفسی ونان، مقام محمودس پٮ۪ٹھ کرِ کھڑا اللہ تعالیٰ یِمن۔ محمد عربی سٕنٛز شان صلی اللہ علیہ، انا اعطینا۔ ییٚمہِ ساتہٕ لُکھ آسن العطش العطش کران تریشہِ باپتھ، أمِس شانہٕ بٔڑِس پیغمبرس یی تمہِ ساتہٕ کوثر عطا کرنہٕ، یتھ متعلق پانے فرمووُکھ، امِچ تریش آسہِ واریاہ زیادٕ میٖٹھ، امِچ تریش آسہِ دۄدٕ کھۄتہٕ زیادٕ سفید، ماچھِ کھۄتہٕ زیادٕ میٖٹھ، شِنہٕ کھۄتہٕ زیادٕ ٹھنڈ۔ یُس امہِ منٛز اکھ درام چیٚیہِ، سُہ کرِ نہٕ محشر کِس میدانس منٛز زانٛہہ تہِ تریش محسوٗس۔ رۄبا تھاو تہٕ اسہِ سارنٕے تِمن اندر، یِمن پننہِ دستِ مبارک حوض کوثر چاوٮ۪ن محمد رسول اللہ۔ صحیح مسلمس منٛز چھِ روایت، سہل بن سعد رضی اللہ عنہ چھِ فرماوان، نبی علیہ الصلوۃ والسلام کوٚر بیان، بہٕ ہسا آسہٕ حوض کوثرس پٮ۪ٹھ پراران، میٲنۍ اُمت ییٚلہِ تمہِ ساتہٕ گُزرِ یپٲرۍ، ییٚمہِ ساتہٕ میٲنۍ اُمت حوض کوثر کِنۍ گُزرِ، تِمن چاوِ جامِ کوثر پننہِ دستِ مبارک محمد رسول اللہ صلی اللہ۔ انی فرطتکم علی الحوض، بہٕ آسو حوضس پٮ۪ٹھ پراران تۄہہِ، حوض کوثرس پٮ۪ٹھ۔ پتہٕ یی اکھ اکھ جماعت میانہِ اُمت اندر، تِمن چاوِ حوض کوثر منٛز تریش محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور نبی علیہ السلام، یہِ چھُ طویل حدیث، بہٕ چھُس اختصاراً ونان۔ فرمووُکھ، پتہٕ یی اکھ جماعت، یِم چیٚیَن میانہِ دستِ مبارک تریش۔ پتہٕ یی بیاکھ جماعت، یِمن تہِ چاوِ پننہِ دستِ مبارک تریش۔ پتہٕ یی اکھ جماعت، نبی علیہ الصلوۃ والسلام فرموو، یِم پرزناوکھ بہٕ، یِم تہِ آسن میانہِ اُمت اندر میٲنۍ اُمتی۔ یِمن پرزناوِ رسول اکرم صلی اللہ علیہ وسلم۔ یِم پرزناوکھ، یُتھُے یِم نزدیٖک واتن، یِمن تہٕ مےٚ درمیان یی پردٕ حٲیِل کرنہٕ، یِمن تہٕ مےٚ درمیان یی پردٕ تراونہٕ۔ بہٕ کرٕ فرشتن سوال، فرشتو، یِم چھِ میانہِ اُمت اندر میٲنۍ اُمتی۔ یِمن دِیِو مےٚ نزدیٖک یِنہٕ، یِمن چاوِ جامِ کوثر محمد رسول اللہ صلی اللہ علیہ وسلم۔ انا اعطیناک الکوثر، أسۍ حض کرو تۄہہِ کوثر عطا۔ یِمن چاوِ جامِ کوثر محمد رسول اللہ صلی اللہ علیہ وسلم، یِمن دِیِو مےٚ نزدیٖک یِنہٕ۔ روایتن منٛز چھُ، فرشتہٕ کرن عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ نہ حض چھُنہٕ معلوٗم یِمو کیٛاہ کوٚر تُہنٛدِس دیٖنس سۭتۍ تُہنٛدِ دُنیا منٛز نیرنہٕ پتہٕ، یِمو حض بِگوڑُے سُہ دیٖن۔ یُس دیٖن تُہۍ مُکمل کٔرِتھ ٲسوٕ گٔمٕتۍ، یِمو بِگوڑ سُہ دیٖن۔ تَمہِ دیٖنٕچ اصل شکل بِگٲڑ بدعاتو سۭتۍ، خرافاتو سۭتۍ، رسمو رواجو سۭتۍ۔ یِمو حض بِگوڑ سُہ دیٖن یُس تُہۍ یِمن حوالہٕ کٔرِتھ ٲسوٕ گٔمٕتۍ۔ امہِ پتہٕ گژھِ ناراض اتھ جمٲژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ نبی کریم صلی اللہ علیہ وسلم چھِ أتھۍ حدیثس منٛز فرماوان، یتھ جمٲژ یی وننہٕ، سحقاً سحقاً لمن غیر بعدی۔ تُہۍ گٔژھِو دوٗر اسہِ نِش، تُہۍ ژٔلِو دوٗر اسہِ نِش۔ تُہۍ چھِو دکہٕ دِوان یتھ موقعس پٮ۪ٹھ محمد رسول اللہ، ییٚمِس قیامت کہِ دۄہ نبی علیہ السلام، شافیع محشر، ساقی کوثر، ییٚمِس قیامت کہِ دۄہ دکہٕ دی، تٔمِس کیٛاہ بنہِ؟